بہٕ دِمہٕ ہا نظر یہِ اینٹی وایرَس کوٚت ووت. اینٹی وایرَس ناو یہِ حظ چھُ کورونا وایرَس. کیاہ گوٚو یوٗتاہ روزی ژےٚ دٮ۪ماغ؟ مےٚ خبر ژٕ وَن تہٕ مےٚ کَتھ اکھ. یِمو ٲسۍ کالہٕ دَپان کیٚنٛہہ تہٕ أسۍ ترٛاوو 4G یَلہٕ. فور جی نا فور جی ترٛٹھ پیٚیو. یِمو نہ اوس یِمو ژےٚ کالہٕ ٹایم اَتھ 2 گنٹہٕ. یِمن ٲس کُل کٔشیٖر صاف کَرٕنۍ 2 گنٹن منٛز. بوٗزتھا؟ معاف تھاو سا. چھُس مُصبِر بچہٕ ڈاکٹر، مےٚ حظ چھُ ڈیوٗٹی سُپرے چھکنہٕ. ہے اَسہِ کیاہ کوٚروٕ تۄہہِ؟ شاہ ترٛاو نہ مےٚ گوٚو نہ ترٛٲیزِ تہٕ پَکھ ہُتہِ ہیٚچھِ ماسکہٕ پَکھ. بہٕ حظ چھُ پَتہٕ چانہِ خٲطرٕ ماسٕک پَکو. أسۍ حظ ژھانڈو ماسکو ہُتٮ۪ن. ژےٚ تہِ نہ حظ چھُے کِہیٖنۍ. وۄنۍ یِمو چھُ چیٖنن سوٗزمُت نوٚو سُپرے یور. ژٕ بَے تھِرِکھ بَے تھِرِکھ. مےٚ چھُنہٕ گۄڈٕ تَران فِکرِ یہِ چھا مےٚ مٲلِس بَجاے کِنہٕ یہِ چھُ مےٚ. أمِس چھےٚ نَرِ وَرِ بنٛد. أمِس کیٛاہ؟ أمِس چھُ یہِ تھوٚمُت روٗدٕ خٲطرٕ مےٚ باسان. وَلہ أسۍ حظ چھُکھ وٕچھو ماسکو تہِ نیرِ نہٕ بِچور یہِ. وعلیکُم سلام. کیاہ حظ تُہۍ کَتہِ پٮ۪ٹھ آیوٕ؟ أسۍ آے کۄلگامہِ پٮ۪ٹھ. نہ حظ اورٕ ما چھِ ہرتال. ہے اورٕ چھِ ہرتال، تارَس چھِ دِتھ اِسلام آبادَس سٲرسٕے. وۄنۍ کیاہ کَرو؟ اَسہِ لٲگِتھ غریٖب تاونَس. یہِ ہسا چھِ ہِندُستانَس ہاوٕنۍ باقین. وۄنۍ کیاہ کَرو؟ لَگیا غریٖبی درا درا. اَسہِ چھُ ہے ماسکہٕ چھےٚ پٔتۍ کِنۍ پَکھ سا وٕچھ ماسکہٕ. یَتھ چھِ 2 ہتھ رۄپیہِ ماسکہِ ریٹ. آسن نہٕ غریٖبَس رۄپیہِ 10. سُہ کَتھ تاونَس گژھِ؟ ژٕ وٕچھ وۄنۍ ماسک. آز آسہٕ یِمن مُفتٕے یِم ماسکہٕ بٲگراونہِ. ماسک کیاہ دِمہٕ بہٕ یِم ماسک؟ یہِ حظ دانن برونٛٹھ چھپنہِ بدلہٕ آسن. تیٚلہِ ماسک ماسک دۄن ہَتن دۄن ہَتن. سپیشل ماسک. ہے نیٖرِ سا مٲنِو مٲنِو وٕچھ نہ ریٹ تہِ کیاہ ؤنۍ. یِم اوس نہ حظ تاونہٕ یِمن ماسکن. یہِ اوسُن یِمن تاوُن. کیاہ سُہ راتُک نفر اوس کَتٮ۪ن کَنٮ۪ن پٮ۪ٹھ بِہِتھ؟ مرنس کھوژان زیادٕ. ییٖتیاہ چھِ ژےٚ گۄناہ کٔرمٕتۍ. وۄنۍ کیاہ کَرم؟ یپٲرۍ نہٕ لَگے نٮ۪ماز تہِ. کیازِ نٮ۪ماز تہِ؟ کیازِ مرنس چھُس کھوژان زیادٕ. نہ نٮ۪ماز ٲسٕے نہ ژےٚ پَرٕنۍ. نہ حظ وۄنۍ کیاہ کَرو؟ بٮ۪مٲرۍ پھٔلے نہ زیادٕ. یوٗتاہ چھُکھ ژٕ مرنس کھوژان، اَمہِ نِش کر کٲم. وۄتھ پَر نٮ۪مازا 5 ٹایم پَر نٮ۪ماز، اَتھٕ بُتھ چھَلہٕ. ژٕ چھُکھ نہ وٕنکیٚس بوزان؟ کیاہ کٲم کَرو؟ گرِ پَر سا نٮ۪ماز اَصٕل پٲٹھۍ 5 ٹایم، اَتھٕ بُتھ چھَلہٕ سا. ییٖتیاہ چھِ ژےٚ گۄناہ کٔرمٕتۍ، ژٕ کھوژان مرنس تہِ. تیٚلہِ پَرو نٮ۪مازٕے اِنشاء اللہ. اَوا اَوا نٮ۪ماز پَر. زبٲنۍ پٮ۪ٹھ تھاو بہٕ کلمہٕ جالو. بوٗزتھا؟ چالو تھاو کلمہٕ. کیٚنٛہہ چھُنہٕ پَرواے، اِنشاء اللہ پَرو کلمہٕ. آ اِنشاء اللہ. وۄتھ تہٕ نیر پَتہٕ. یہِ ہسا کیاہ چھُ وَنان، کَرُن خۄدا یاد. ماسک کھوژان مرنس. یہِ رۄب کَرِ تہِ کَرِ نہٕ کانٛہہ. بوٗزتھا؟ چلو اَوا اَوا وۄتھ لَگَس. چلو پَر نٮ۪مازا. اَسَلامُ علیکُم وَرحمتہ اللہِ وَبَرکاتہُ. سٲنۍ چَنَل چھِ فَنکار کَشمیٖری. مہربٲنی کٔرِتھ کٔرِو سَبسکرایب، بیٚیہِ کٔرزیو لایک، شِیر کٔرزیو، بیٚیہِ وٕچھتو سون یہِ ڈرٛاما سیٖریَل. اگر تۄہہِ یہِ پَسنٛد آوٕ، مہربٲنی مہربٲنی کٔرِتھ کوٚمٮ۪نٛٹ، بیٚیہِ کٔرزیو زیادٕ سے زیادٕ شِیر.